اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ پران سِوِکسٕچ lesson number 3۔ Why do we need a parliament? دَپان، اَسہِ کیٛاہ سا چھِ پارلیمنٹٕچ ضوٚرَتھ؟ اَتھ منٛز پٔرۍ أسۍ یِم اَتھ منٛز مین پویِنٛٹٕس چھِ، تِم پٔرۍ مٕتۍ چھِ اَسہِ۔ وۄنۍ لیکھو أسۍ یِمَے کوسچن یِم اَتھ پٔتۍ کِنۍ دِتھ چھِ۔ اَتھ منٛز چھُ گۄڈٕنیُک کوسچن یُس کِتابہِ منٛز چھُ، Why do you think the nationalist movement supported the idea that all adults have a right to vote? دَپان، تُہۍ ؤنِو سا، what do you think the nationalist movement، یُس ہسا نیشنلسٹ موٗمٮ۪نٛٹ ٲس، یہِ ٲس اَکھ تحریٖک، سپورٹِڈ the idea, تِمو ہسا، یُس ہسا آیڈیا اوس، یُس ہسا خیال اوس، تَتھ ہسا کوٚر تِمو support that all adults have a right to vote۔ چوٗنٛکہِ یِم تہِ ہسا بُزرگ اِنسان چھِ، یِمن ہسا چھُ ووٹ ترٛاونُک حق۔ یُس یہِ اَمیُک آیڈیا اوس، اَتھ ہسا کوٚر نیشنلسٹ موٗمٮ۪نٛٹن سپورٹ۔ تُہۍ کیٛاہ سا چھِو اَتھ مُتعلِق وَنان؟ اَمیُک جواب چھُ، Indian National Congress was established in 1885۔ ٹاٹھیو بچو، یہِ گژھِ تۄہہِ تھاوُن یاد کہِ یُس انڈین نیشنل کانگریس چھِ، اَمِچ بُنیاد چھِ پیٚمٕژ 1885 عیٖسویَس منٛز، 1885۔ And nationalist leaders demanded that there should be elected member in the legislature with a right to discuss the budget and ask questions. یِم وَنان، دَپان، یُس ہسا نیشنلسٹ لیٖڈٲرٕس یِم تہِ ہسا ٲسۍ، یِم ہسا نیشنلسٹ لیٖڈٲرٕس ٲسۍ، یِہِنٛز ڈِمانٛڈ ہسا ٲس that there should be elected member۔ دَپان، یُس تہِ ہسا مٮ۪مبر اِلیکٹ یی کرنہٕ، یُس تہِ ہسا مٮ۪مبر چُننہٕ یی اِن the legislature, لیجسلیچرس منٛز، یعنی یُس تہِ مٮ۪مبر أسۍ چُنون لیجسلیچرس منٛز، نیشنلسٹ لیٖڈر ٲسۍ ڈِمانٛڈ کران، وِد اے رایٹ، تِمن ہسا چھُ یہِ رایٹ، تِمن ہسا چھُ یہِ حق، discuss the budget and ask questions، یعنی تِم ہسا ہٮ۪کن بجٹس پٮ۪ٹھ ڈِسکس، بحث مُباحث کٔرِتھ، بیٚیہِ ہسا ہٮ۪کن تِم کوسچن، یعنی سوال پرٛژھِتھ۔ یعنی انڈین نیشنل کانگریس چھُ گوٚمُت 1885 منٛز چھُ بنیومُت، تہٕ نیشنلسٹ لیٖڈر ٲسۍ وَنان کہِ یِم تہِ ہسا مٮ۪مبر لیجسلیچرس منٛز اِلیکٹِڈ یِن کرنہٕ، یعنی چُننہٕ یِن، تِمن ہسا چھُ یہِ حق کہِ تِم ہسا ہٮ۪کن لیجسلیچرس، تِم ہسا ہٮ۪کن تَتہِ بجٹس مُتعلِق بحث مُباحث کٔرِتھ، بیٚیہِ ہسا ہٮ۪کن تِم سوالات کٔرِتھ۔ The Government of India Act 1909 introduced indirect election to the Legislative Assembly۔ دَپان Government of India Act، government اِنڈیاہُک اَکھ ایکٹ ہسا اوس، یُس 1909 منٛز چھُ اِنٹرٛوڈیوٗس آمُت کرنہٕ، کہِ تَتھ منٛز اوس آمُت وَننہٕ کہِ indirect election to the Legislative Assembly، یُس ہسا لیجسلیٹِو اسمبلی چھُ، تَمیُک یُس ہسا اِلیکشن، تِم ہسا گژھن indirect. National leaders were not satisfied with this act۔ دَپان، یِم ہسا نیشنلسٹ لیٖڈر ٲسۍ، تِم نہ سا ٲسۍ ییٚمہِ ایکٹ سۭتۍ، ییٚمہِ قانوٗن سۭتۍ، اَتھ پٮ۪ٹھ نہ سا ٲسۍ نہٕ تِم مُتفِق کینٛہہ، تِم نہ سا ٲسۍ نہٕ اَمہِ سۭتۍ سیٹِسفاے کینٛہہ۔ Because کیٛازِ؟ Right to vote was very restricted and limited۔ دَپان، یُس ہسا رایٹ ٹُو ووٹ، یہِ ہسا چھُ آمُت واریاہ ریسٹرکٹ، یعنی اَتھ پٮ۪ٹھ چھُ آمُت پابندی تھاونہٕ، بیٚیہِ ہسا چھُ لِمِٹِڈ، یہِ ہسا چھُ آمُت کم کرنہٕ۔ تِم نہ سا ٲسۍ نہٕ اَتھ پٮ۪ٹھ سیٹِسفاے کینٛہہ۔ Under the Act of 1919 تہٕ and 1935 voters members increased, but adult franchise was not introduced۔ دَپان، یُس ہسا 1919 تہٕ 1935 یُس ہسا ووٹر نمبر اوس، تَتھ منٛز سُہ ہسا اوس اِنکریٖز گوٚمُت، سُہ ہسا اوس آمُت، تَتھ منٛز ہسا ٲسۍ ووٹر، یہِ ہسا یہِ ہُریمٕتۍ، مگر but adult franchise was not، مگر یُس ہسا اَڈَلٹ ٲسۍ فرٛینچایز، تِم ہسا ٲسۍ نہٕ اِنٹرٛوڈیوٗس آمٕتۍ کرنہٕ کینٛہہ۔ Indian leaders demanded adult franchise and hence when they got a chance to frame the constitution for India, adult franchise was introduced۔ تہٕ تِم ہسا ٲسۍ یہِ ڈِمانٛڈ کران، یُس ہسا اَڈَلٹ فرٛٮ۪نچایز چھُ، and hence when they got a chance، بیٚیہِ ہسا ییٚلہِ تِمَن یی چانٕس دِنہٕ، تِمَن یی موقعہٕ دِنہٕ ٹُو فرٛیم the constitution, تہٕ کانسٹِٹیوٗشَن بناونُک for India, adult franchise was introduced، تیٚلہِ ہسا گژھِ اِنڈیَن اَڈَلٹ فرٛٮ۪نچایز ہسا گژھِ تیٚلہِ اِنٹرٛڈیوٗس۔